أبصارنا، أذهب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. يا عزيز يا جبار، يا عزيز يا غفار، يا حنان يا منان. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کِتھ پٲٹھۍ زیُن مرُن چھُے فرمانِ نبی چھُ ہٲوِتھ۔ کِتھ پٲٹھۍ زیُن مرُن چھُے فرمانِ نبی چھُ ہٲوِتھ۔ کمہِ ساتہٕ کیٛاہ کرُن چھُے فرمانِ نبی چھُ ہٲوِتھ۔ کمہِ ساتہٕ کیٛاہ کرُن چھُے فرمانِ نبی چھُ ہٲوِتھ۔ لۄکچار بُجر شبابا، لۄکچار بُجر شبابا، زندگی چھِ اکھ کتابا۔ کمہِ ساتہٕ کیٛاہ پرُن چھُے فرمانِ نبی چھُ ہٲوِتھ۔ کمہِ ساتہٕ کیٛاہ پرُن چھُے فرمانِ نبی چھُ ہٲوِتھ۔ کِتھ پٲٹھۍ زیُن مرُن چھُے فرمانِ نبی چھُ ہٲوِتھ۔ دُنیا چھُ تیز دٔریاو، دُنیا چھُ تیز دٔریاو، پرٛٮ۪تھ کٲنٛسہِ پکان پننی ناو۔ کِتھ پٲٹھۍ تار ترُن چھُے فرمانِ نبی چھُ ہٲوِتھ۔ کِتھ پٲٹھۍ تار ترُن چھُے فرمانِ نبی چھُ ہٲوِتھ۔ کمہِ ساتہٕ کیٛاہ کرُن چھُے؟ فرمانہِ نبی چھُ ہٲوِتھ، کِتھ پٲٹھۍ زیُن مرُن چھُے؟ فرمانہِ نبی چھُ ہٲوِتھ۔ صلی اللہ علیہ وسلم۔ تمام تعریف، حمد و ثنا، بزرگی برتری خالقِ کائناتس کُن، ییٚمۍ خالقِ کائناتن یہِ جماعت یتھ عظیم دۄہس پٮ۪ٹھ أکِس عظیم ٹُکڑس پٮ۪ٹھ کٔر جمع، یُس بہترین ٹُکڑٕ آو کائناتُک قرار دِنہٕ، مسجد۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ نعمتن ہُنٛد چھُنہٕ شُمارٕے، یِم نعمت اَسہِ اللہ تعالیٰ ہن چھِ دِژمٕژ۔ مگر نعمتو منٛز عظیم نعمت، سۄ گٔے نعمت اسلام۔ اسلام چھُ اَسہِ سارنٕے، الحمدللہ، أسۍ سٲری چھِ مُسلمان۔ اسلام چھُ بُنیٲدی طور أکِس انسانس ہیٚچھناوان غیرت۔ کیٛاہ ہیٚچھناوان؟ غیرت۔ اور غیرتس آیہِ قٕسم بیان کرنہٕ۔ اکھ غیرت گٔے اللہ تعالیٰ سٕنٛدِس معاملس منٛز گوٚژھُکھ ژٕ غیرت مند آسُن۔ رۄب سٕنٛدِس معاملس منٛز گوٚژھ نہٕ ژےٚ برداشٕے گژھُن کینٛہہ۔ یہِ گٔے رۄب سٕنٛدِس معاملس منٛز غیرت۔ بیٛاکھ غیرت گٔے رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس رسالتس منٛز غیرت۔ اتھ رسالتس خلاف تہِ گوٚژھ نہٕ ژےٚ کِہیٖنۍ برداشت گژھُن۔ ترٛیٚیِم غیرت گٔے گرِکٮ۪ن ہٕنٛدِس پردس متعلق غیرت۔ دوستو، رفیقو، عزیزو، شفیقو، ییٚمِس صاحبس منٛز یِم ترٛےٚ غیرتہٕ چھِ، سُہ چھُ مُسلمان۔ ییٚمِس منٛز یِم غیرتہٕ گٔے ختم، نبی صٲبو کوٚر بیان صلی اللہ علیہ وسلم، یہِ گوٚو دیوٗس، اور دیوٗسس کوٚرُکھ بیان، دیوٗس ہیٚکہِ نہٕ جنتس دٲخل گٔژھِتھ۔ رۄب کٔرِن اَسہِ غیرت عطا۔ گۄڈٕنِچ غیرت رۄب سٕنٛدِس معاملس منٛز غیرت، رۄبس دِیِو سُہ حق یُس رۄبس حق شوٗبہِ۔ رۄبس دِمو سُہ مقام یُس مقام رب العزتس شوٗبہِ۔ رۄب چھُ مُشکِل کُشا، ییٚمہِ ساتہٕ ژٕ مُشکِلاتن منٛز آسکھ، آلو دِمو أمسٕے اللہ جل شانہس۔ رۄب چھُ حاجت روا، ییٚمہِ ساتہٕ حاجتن ہٕنٛز ضروٗرت چھے، أمسٕے آلو دِمو، أمسٕے حاجت روا رب العزتس۔ رۄب چھُ فریاد رس، ییٚمہِ ساتہٕ ژےٚ سوال آسی، ییٚمہِ ساتہٕ ژٕ سٲیِل بٔنِتھ یِنکھ، ییٚمہِ ساتہٕ ژٕ فقیٖر بٔنِتھ یِکھ، ژٕ ییٖزِ أہنٛدے دربار۔ کیٛازِ سُہ چھُ تورے وَنان، "وَل تہٕ بہٕ دِمَے۔" ییٚلہِ قرآنِ مجیدُک مُطالعہ کرو، سورہ فاتحہ کہِ الفہٕ پٮ۪ٹھ سورہ ناس کِس سیٖنس تام، ییٚمِس ییٚمِس پیغمبر سُنٛد تذکرٕ کوٚر رب العالمیٖنن، سُہ پیغمبر اوس پننہِ وقتہٕ پننہِ پننہِ آیہِ کُنہِ نتہٕ کُنہِ مُشکلس منٛز مُبتلا۔ ییٚلہِ سُہ پیغمبر پننِس اتھ دورس منٛز کُنہِ تہِ مُشکلس منٛز مُبتلا گوٚو، تٔمۍ کٔمِس کوٚر آلو اتھ مُشکلس منٛز؟ ییٚمہِ ساتہٕ امتحان کوٚر اللہ تعالیٰ ہن حضرت آدم علیہ الصلوۃ والسلامس بیٚیہِ أہنٛزِ گرٕ واجنہِ، یِم دۄشوے بٲژ آیہِ امہِ جنتہٕ منٛز نٮ۪بر کڑنہٕ۔ رۄب چھُکھ بیان کران، "وَطَفِقَا يَخْصِفَانِ عَلَيْهِمَا مِنْ وَرَقِ الْجَنَّةِ۔" یِمن یِم جنتی لباس ٲسۍ لٲگمٕتۍ، رۄبن تِم لباس پیٚیہِ پتھر۔ یِمو ؤلۍ یکدم یِم جنتٕکۍ پنہٕ ؤتھٕر پننٮ۪ن پانن، کوٚرُکھ پننِس پانس پردٕ، کٔرۍ یِم اللہ تعالیٰ ہن جُدا۔ ترٲیِم اللہ تعالیٰ ہن وۄنۍ یتھ امتحانس منٛز، کٔرِم رۄبن جُدا۔ واریاہ مورخ چھِ لیکھان، آدم آو ترٛاونہٕ ہندوستان چہِ سرزمینہِ پٮ۪ٹھ۔ اور حوا علیہا السلام آیہِ ترٛاونہٕ جدہ چہِ سرزمیٖن پٮ۪ٹھ۔ تقریباً 160 ؤرین، 80 ؤرین چھُ ودان حضرت آدم علیہ الصلوۃ۔ اور آلو کٔمِس دیُتُن؟ ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ یہِ دعا کٔمِس آسہِ نہٕ یاد؟ مگر اتھ پٔرِو تُہۍ، اتھ سٔنِو تُہۍ، اتھ معنہس امہِ کِس۔ دپان چھُس رۄبا، وان لم تغفر لنا، ییٚلہِ نہٕ ژٕ کرِہے مغفرت، تیٚلہِ کُس کرِ؟ اتھ چھُ سَنُن۔ وَإِن لَمْ تَغْفِرْ لَنَا، رۄبا، ییٚلہِ نہٕ ژٕ کرِہے مغفرت، تیٚلہِ چھُس خسارس منٛز۔ گوٚو آدم صٲبن، سٲنۍ یِم ببن، أمۍ تہِ کٔمِس دیُت آلو؟ حضرت اللہ جل۔ رۄبس دِیِو پنُن حق۔ ابراہیم علیہ الصلوۃ والسلام بیٚیہِ أہنٛز گرواجن سارہ علیہا السلام۔ ابراہیم چھُنہٕ لۄکُٹ مۄکُٹ پیغمبر کینٛہہ، یہِ بنوو رۄبن پنُن خلیل۔ خلیل کر بنووُن؟ ییٚلہِ امتحان، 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 آزمٲیش ترٛایس رب العالمین، یِمن آزمٲیشن چھُ پار کران حضرت ابراہیم علیہ الصلوۃ والسلام۔ ییٚلہِ سُہ رٮ۪تہٕ وادن سُہ زیُن آو جمع کرنہٕ، پتہٕ ییٚلہِ تتھ زِنِس آو نار دِنہٕ، پتہٕ ییٚلہِ اتھ پٮ۪ٹھ آو تھاونہٕ حضرت ابراہیم علیہ الصلوۃ، ابراہیمس ٲسۍ زِٹھۍ واریاہ پیغمبر، سُہ ہیٚکہِ ہا تِہُنٛد ناو تہِ ہٮ۪تھ، مگر ابراہیم علیہ الصلوۃ والسلامس آو زبٲنہِ مبارکہٕ پٮ۪ٹھ الفاظ، حسبی اللہ، کٲفی چھُم حضرت اللہ۔ أمۍ سٕے رۄبس سۭتۍ ٲسۍزیو کتھٕ کران۔ کٔمِس چھُنہٕ گرس منٛز مُشکلات؟ کٔمِس چھنہٕ بیمار دٲری؟ رۄب سوٗزِن آز بیمارن شفا۔ کٔمِس چھنہٕ پریشٲنی؟ رۄب کٲشرو پریشٲنی۔ رۄبس سۭتۍ ٲسِو کلام کران، دپان ٲسۍزیوس، رۄبا، سٲنۍ ببن آدمن تہِ کوٚرمُت ژےٚ آلو۔ یونس علیہ الصلوۃ والسلامس تہِ تُل، تتہِ ژوٚل تٔمِس ٲس کِنۍ یی نیٖرِتھ، لا الہ الا انت سبحانک۔ تٔمۍ تہِ ہیوٚت چونُے نامہِ مبارک۔ ابراہیمن تہِ ہیوٚت چونُے نامہِ مبارک۔ پرٛٮ۪تھ کٲنٛسہِ نبیَن ییٚلہِ سُہ کُنہِ تہِ مُشکِلس منٛز اوس، تٔمۍ ہیوٚت چونُے نامہِ مبارک۔ ژٕ تہِ ٲسۍزٮ۪س پتہٕ آلو دِوان، اللہ تعالیٰ سوزِ انشاءاللہ بیمارن شفا۔ معلوم سپدیو، رۄبس دِمو أسۍ پنُن پنُن حق، یہِ رۄبس شوٗبہِ۔ تی ونان رب العالمین، وما قدروا اللہ حق قدرہ۔ لُکن تٔج نہٕ تِژھ قدر کرٕنۍ رب العالمینس، یِژھ پزِ ہا کرٕنۍ۔ چھُ رۄب ونان قرآنِ مجیدس منٛز، چھُ کمہِ آیہِ سمجھاوان؟ اسہِ چھنہٕ شرم تہِ یِوان۔ رۄب کران بیان، وما قدروا اللہ حق قدرہ۔ لُکن نا تٔج نہٕ تِژھ قدر کرٕنۍ رۄبس، یِژھ یِمن پزِ ہا کرٕنۍ۔ والارض جمیعا قبضتہ یوم القیامہ۔ تھٲیِو نظر، قیامتہٕ کہِ دۄہ روزِ محشرس منٛز سٲرٕے زٔمیٖن آسہِ میانہِ مۄچھِ منٛز۔ سٲرٕے زٔمیٖن آسہِ میانہِ مۄچھِ منٛز، میٲنِس قبضس منٛز۔ والسماوات مطویات بیمینہ۔ سٲری آسمان آسن رۄبہٕ سٕنٛدِس دٔچھنِس دستہِ مُبارکس منٛز۔ پتہٕ ونان رب العالمین، سبحانہ وتعالی عما یشرکون، کیٛاہ پزیا تۄہہِ أمِس رۄبس شریٖک ٹھہراو؟ رۄبس دِمو پنُن حق، مُسلمانو، أسۍ بنو غیرت مند۔ بہٕ چھُس اکھ لۄکُٹ مۄکُٹ مولوی صٲب، بہٕ ژاس مسجدِ منٛز، اگر نہٕ مےٚ دِیِو تُہۍ پنُن حق یہِ مےٚ شوٗبہِ، اگر نہٕ مےٚ تُہۍ سُہ مقام دِیِو یُس مےٚ شوٗبہِ، اگر نہٕ مےٚ تُہۍ سُہ عزت دِیِو یُس مےٚ شوٗبہِ، مےٚ گژھِ مُشکل۔ اگر نہٕ آفیسرس دفترس منٛز سُہ مقام دِمو یُس مقام تٔمِس شوٗبہِ، اگر نہٕ تٔمِس سُہ عزت دِمو یُس عزت تٔمِس شوٗبہِ، سُہ دپان، یہِ گٔے گُستٲخی۔ مگر اسہِ سارنٕے ہُنٛد خٲلق تہٕ مٲلِک چھُ حضرت اللہ جل شانہ۔ ییٚلہِ مےٚ شوٗبہِ قدر، میٲنِس مٲلِکس شوٗبہِ نا؟ ییٚلہِ ژےٚ شوٗبی قدر، چٲنِس خٲلقس شوٗبہِ نا؟ میدانِ اُحد از تہِ گواہ۔ ییٚلہِ افواہ گوٚو مدیٖنس منٛز، شہیٖدا گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ حملہٕ گوٚو تیُتھ، 70 صحابہ چھِ شہید سپدان۔ مشرک چھِ آلو دِوان، "أفي القوم محمد"، تۄہہِ منٛز چھا محمد صلی اللہ علیہ وسلم؟ یہِ کوٚر مشرکو آلو، تۄہہِ منٛز چھا محمد صلی اللہ علیہ وسلم؟ صحابن بیان کرن محمد رسول اللہ صلی اللہ علیہ وسلم، صحابو مہ دیوُکھ جواب۔ علماء کرامو کوٚڑ مسلہٕ، منٛزٕ آسہِ مولوی صٲبس کانٛہہ کتھ کرٕنۍ ممبرس پٮ۪ٹھ، جٲیز چھُس یہِ کتھ کرُن، مگر حالات چھِ تِتھۍ، أمِس پزِ نہٕ یہِ کلام کرُن، أمِس پزِ ژھۄپے کرٕنۍ۔ أمِس کیٛاہ پزِ؟ ژھۄپے کرٕنۍ۔ سُہ چھُ علماء کرامو ییٚتنَسٕے مسلہٕ کوٚڑمُت۔ بس حظ، شُکریہ، یُتُے۔ مشرکو دِژ کرٛٮ۪کھ، تۄہہِ منٛز چھا نبی صلی اللہ علیہ وسلم؟ صحابہ مہ دِیِو جواب۔ مشرک چھِ دوٚیِم کرٛٮ۪کھ لایان، "أفي القوم ابن أبي قحافة"، تۄہہِ منٛز چھا ابو بکر صدیق رضی اللہ تعالیٰ عنہ؟ صحابہ مہ دِیِو جواب۔ مشرک چھِ ترٛیٚیِم کرٛٮ۪کھ دِوان، "أفي القوم عمر ابن الخطاب"، تۄہہِ منٛز چھا عمر فاروق رضی اللہ تعالیٰ عنہ؟ صحابو مہ دِیِو جواب۔ مشرکن کیٛاہ باسیو؟ یِم چھِ گٔمٕتۍ شہید۔ مشرک گٔے خۄش۔ مشرک چھِ کرٛٮ۪کہٕ دِوان، دپان، "اعل ہبل"، معنی گوٚو ہبل گوٚو کامیاب۔ ییٚمہِ کلام ٹکریو گوشے مبارکن محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ گوٚو نہٕ کلام، یہِ گوٚو نہٕ برداشت نبی رحمت صلی اللہ علیہ وسلم۔ صحابو، یِمو کوٚر میون کلام، یِمو کوٚر ابو بکر صدیق سُنٛد کلام، یِمو کوٚر فاروق اعظم سُنٛد کلام۔ مےٚ کٔر ژھۄپہٕ، مگر وۄنۍ چھِ یِم چیلنج کران پروردگارس، دپان ہبل گوٚو کامیاب۔ صحابہ دِیِو جواب، جواب دِوان فاروق اعظم رضی اللہ تعالیٰ عنہ، اے مشرکو، اللہ اعلیٰ و اجل، تھوٚد تہٕ بوٚڑ چھُ حضرت اللہ۔ میدانِ اُحدس منٛز کیُتھ ماحول؟ میدانِ اُحدس منٛز چھُ مصعب ابن عمیر سٕنٛدِس سیٖنے مبارکس چاکھ۔ میدانِ اُحدس منٛز چھُ پیٚتر حمزہ رضی اللہ تعالیٰ عنہ سُنٛد سیٖنے مبارک چاکھ۔ مگر رۄب سٕنٛدِس معاملس منٛز یہِ غیرت، یہِ گٔے نہٕ مٔشِتھ نبی رحمتس۔ یِہوٚے غیرت مند چھِ أسۍ تہِ انشاءاللہ۔ سون پیغمبر چھُ غیرت مند، أسۍ چھِ غیرت مند نبی سٕنٛدۍ غیرت مند اُمتی انشاءاللہ۔ تۄہہِ چھِ پتہ، نیٚچوٗ گُزریو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمے دۄہ چھُ آفتابس گرٛہُن لگان۔ اَمے دۄہ، اگر تۄہہِ سیرت آسہِ پٔرمٕژ، اَمے دۄہ چھُ آفتابس گرٛہُن لگان۔ عربٕکۍ لٔگۍ وننہِ، صحابہ لٔگۍ وننہِ، دوٚپُکھ، آفتابس لوٚگ اَوٕ موٗجوٗب گرٛہُن، غمگیٖن چھُ محمد رسول اللہ۔ وٕچھِو، تھٲیِو نظر، اولاد راوُن چھُنہٕ سہل، معصوم بچہِ جُدا گژھُن چھُنہٕ سہل۔ یہِ پرٛژھِو تٔمِس ماجہِ، ییٚمِس آز ترٛےٚ ژور دۄہ گٔے دٔریاو بٔٹھِس پٮ۪ٹھ پرٛاران، دَپان، "میون نیٚچوٗ کر کھسہِ اورٕ؟" جناب موجی، سُہ ہاے گُزریو وۄنۍ، تھاوِ وۄنۍ صبر دِیہِ نہٕ رب العالمین، سُہ کَتہِ بچو؟ دَپان، "توتہِ وٕچھِ ہا بہٕ تُہُنٛد روے۔" یہِ اولاد جُدا گژھُن، پنُن ٹوٹھ جُدا گژھُن، مول جُدا گژھُن، موج جُدا گژھُن، یہِ چھُنہٕ سہل آسان۔ پرٛژھِو تٔمِس، ییٚمِس یہِ دِلس یہِ پیوٚمُت چھُ آسان یہِ تیٚنٛگُن۔ بٔڑۍ سُنٛد چھُ برداشت گژھان، مگر یُس یہِ بچہِ چھُنہ جُدا گژھان۔ چھا کانٛہہ ییٚمِس یَوٕ آسہِ آمُت سیوٚد بتہٕ کھٮ۪نہٕ؟ یَوٕ نہٕ سٲرسٕے کٔشیٖرِ مُصیٖبت۔ چھُ اُمتِ مسلمہس یہِ مُصیٖبت، یُس یہِ مُصیٖبت پیوٚو یَوٕ یَتھ کٔشیٖرِ۔ رۄب کٔرِن تِمن مغفرت۔ جنت الفردوس کٔرِنکھ عطا رب العالمین۔ شہادتُک موت لیکھنکھ رب العالمین۔ یہِ واقعہ گوٚو ژےٚ تہٕ مےٚ واریاہ سبق دِتھ، واریاہ ہیٚچھناوان۔ أمۍ ہیٚچھنووُکھ ژٕ واریاہ کینٛہہ۔ وۄنۍ زن بناون اتھ کٔدلس سۄنہٕ سُنٛد کٔدل تہِ، تِم یِنا واپس؟ یِمن بچن سۭتۍ ٲسۍزیو محبت کران۔ بچن سۭتۍ اوس محبت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ بچن اوس سلام کران محمد رسول اللہ۔ کیُتھ میون نبی، کیُتھ سون نبی۔ بچن ٲسۍ یورے گژھان، السلام علیکم ورحمۃ اللہ۔ بچن تہِ کوتاہ ٹوٹھ اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ سفرس ٲسۍ نیران، رسول اللہ صلی اللہ علیہ وسلم، یِمن بچن اوس معلوم سپدان، فلٲنۍ دۄہ واتہِ واپس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ بُتھِ نیران پننِس پیغمبرس صلی اللہ علیہ وسلم۔ بچہِ ٲسۍ بُتھِ گژھان۔ پتہٕ اوسُکھ نبی پننہِ سوارِ پٮ۪ٹھ مدینہ المنورہ واپس انان۔ بچن اوس دور تُلناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرا تُلِو دور، وٕچھو کُس واتہِ گۄڈٕ برونٛہہ، وٕچھو کُس واتہِ مےٚ نِش واپس۔ بچن سۭتۍ گِنٛدان محمد رسول اللہ۔ ہتا یہِ کُس حظ کھۄنہِ کٮ۪تھ؟ یہِ اوس حسن تہٕ حسین آسان۔ یہِ کُس حظ کھۄنہِ کٮ۪تھ؟ یہِ ٲسۍ نہٕ فرماوان یہِ چھُ حسن تہٕ حسین، فرماوان ٲسۍ یِم چھِ میٲنۍ نیٚچی۔ سبحان اللہ، یِم چھِ میٲنۍ نیٚچی۔ وۄنۍ ییٚلہِ پنُن نیٚچوٗ آسہِ ہا جُدا گوٚمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ مُصیٖبت آسہِ یِوان مُسلمانہ، ژٕ ہا ٲسۍ زِ ہمت ہاوان، ژٕ ہا ٲسۍ زِ باقین صبرُک تلقیٖن کران، پننِس عیالس صبرُک تلقیٖن کران۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان چھِ، اے میانہِ عیالہٕ، اے میانیو کوریو، اے میانہِ زوجے محترمہ، اے میانیو صحابو، کٔرِو ژھۄپہٕ، صبر دِنو رب العالمین۔ میٲنِس نیٚچوِس چھِ وٕنکٮ۪ن جنت چہِ دایہِ دۄد چاوان۔ اوس نا کژن تام رٮ۪تن ہُنٛدُے، رضاعت ٲس مُکمل گژھنَے۔ رضاعت چھَنہ آسان، دۄد حظ، دۄد چیوٚن کٲشِر پٲٹھۍ۔ فرمووُکھ، تٔمِس روٗد ییٚتہِ دۄد چٮ۪نَے، وۄنۍ چھےٚ جنت چہِ دایہِ چاوان۔ عربہٕ کیو کیٛاہ ووٚن؟ آفتابس لوٚگ اَوٕ موٗجوٗب گرٛہُن، کیٛازِ غمگیٖن چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، غیرت مند پیغمبر صلی اللہ علیہ وسلم۔ إن الشمس والقمر آيتان من آيات الله۔ زوٗنہِ تہِ آفتابس چھُنہٕ مےٚ سۭتۍ کٕہٕنۍ تہِ تعلق۔ یِم چھو رۄبہٕ سٕنٛزو نِشٲنیو منٛزٕ نِشٲنی۔ ییٚلہِ یِمن گرٛہُن آسہِ لگان، ییٚلہِ یِمن گرٛہُن آسہِ لگان، نٮ۪ماز ٲسۍزیو لاگان، توبہٕ ٲسۍزیو کران، بیٚیہِ ٲسۍزیو رۄبس دُعا کران۔ یعنی زوٗنہِ تہٕ آفتابس، اتھ چھُنہٕ مےٚ سۭتۍ تعلق۔ یِم تہِ نِشٲنی کٕہٕنٛز نِشٲنی چھِ؟ حضرت اللہ۔ رۄبہٕ سٕنٛدِس معاملس منٛز ٲسِو غیرت مند روزان مُسلمان۔ دوٚیِم غیرت، کۄس غیرت؟ رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس رسالتس منٛز غیرت۔ مانان چھُکھہٕ شامن، صبحن، راتس، دۄہس سون امام، سون لیڈر، سون رہبر محمد عربی؟ مانان چھُکھہٕ سانہِ فقہُک، سانٮ۪ن نمازن، سانٮ۪ن عباداتن، سانٮ۪ن عقایدن ہُنٛد امام، امام اعظم محمد رسول اللہ؟ ییٚلہِ ژٕ حدیث پیش کرکھ، بیٛاکھ ونی، دپی، نہ، فلٲنۍ چھُنا یِتھ کٔنۍ ووٚنمُت، برداشت کٔرۍ زِ نہٕ۔ ییٚلہِ ژٕ طریٖقہٕ پیش کرکھ، یہِ چھُ نبی سُنٛد طریٖقہٕ۔ ییٚلہِ ژٕ سُنت پیش کرکھ، یہِ چھُ نبی سُنٛد سُنت صلی اللہ علیہ وسلم۔ بیٛاکھ دپی، نہ، فلٲنۍ صٲبن چھُنا یِتھ کٔنۍ ووٚنمُت، یہِ تہِ گوٚژھ نہٕ برداشت گژھُن۔ یِہوٚے گٔے نبی سٕنٛدِس معاملس منٛز غیرت۔ فرمووُکھ، ییٚمۍ میون اکھ سُنت کوٚر زِندٕ۔ سُنت گوٚو زِندٕ کرُن، مطلب لُکن اوس مٔشتٕے گوٚمُت کانٛہہ سُنت، یہِ چھُ تتھ پٮ۪ٹھ عمل پیرا سپدان۔ فرمووُکھ، من احیا سنة من سنتی، ییٚمۍ میانہِ سُنت منٛز، طریٖق منٛز اکھ طریٖق کوٚر زِندٕ، گوٚو عمل پیرا۔ لُکھ تہِ گٔے أمِس وٕچھِتھ اتھ سُنتس پٮ۪ٹھ عمل پیرا، أمِس چھُ پنُن اجر تہِ، بیٚیہِ چھُس ہُہُنٛد تہِ اجر میلان۔ سُنتس چھِ مخالفت بدعت، ییٚمۍ کانٛہہ بدعت کوٚر زِندٕ، پتہٕ کٔرٕن بدعتس پٮ۪ٹھ عمل، أمِس وٕچھِتھ کٔر باقیو تہِ عمل، اکھ چھُس پنُن گۄناہ، بیٚیہِ لاریوس ہُہُنٛد گۄناہ۔ اوے موٗجوٗب کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلم، فرموو، لقد ترکتکم علی مثل البیضاء، مےٚ ترٲوِو تُہۍ سفید نپہٕ نپہٕ کرناوٕنۍ واجیٚنہِ وتہِ پٮ۪ٹھ، یعنی ییٚتہِ انہِ گٔٹ آسہِ نہٕ، تتہِ چھُ صرف دۄہلٕے دۄہل، تتہِ چھِ صرف گاشٕے گاش۔ ژےٚ گوٚژھُے کُنہِ تہِ معاملس منٛز کنفیوجن گژھُن۔ خبر نبی صٲبو کیٛاہ چھُ ییٚتٮ۪ن کوٚرمُت، خبر پیغمبر رحمتن صلی اللہ علیہ وسلم کیٛاہ چھُ ییٚتٮ۪نس فرمومُت۔ ژےٚ چھے وضاحت تھٲومٕژ کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ چون نعرٕ، ژٕ حنفی چھُکھا، اہل الحدیث چھُکھا، ژٕ جماعت چھُکھا، دیوبندی چھُکھا، چون نعرٕ گوٚژھ آسُن یِہوٚے، ہمارے دو اصول، اطیعوا اللہ و اطیعوا الرسول صلی اللہ علیہ وسلم۔ یِم چھِ زٕ اصوٗل۔ دپکھ، یہِ کتہِ اوٚنُتھ؟ وَلہٕ بہٕ وَنے یہِ کتہِ اوٚنُتھ۔ آو اکھ صحابی در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، ییٚلہِ چانہِ رویہِ مُبارکُک چھُم آسان زیارت کرُن، پنُن عیال چھُس أتۍ نسٕے تراوان تہٕ مسجد منٛز چھُس یِوان، پتہٕ چھُس چون دیٖدار کران یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر مےٚ حض پیوٚو یاد، ییٚلہِ أسۍ ییٚمہِ دُنیا نیرو یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حض آسِو جنتُک اعلیٰ مقام، تۄہہِ حض آسہِ جنتُک اعلیٰ درجہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ آسہٕ لۄکٹِس درجس منٛز، بہٕ چھُس صحابی، ژٕ چھُکھ نبی۔ جنتس چھِ درجہٕ، جنتس چھِ۔ نبی علیہ الصلوۃ والسلامو کوٚر بیان، فرموو، جنت چھِ 100 درجہٕ۔ کٔژ درجہٕ؟ 100 درجہٕ۔ اگر اکھ درجہٕ چھُ یتھ زٔمیٖنس پٮ۪ٹھ، دوٚیِم درجہٕ چھُ تارکن پٮ۪ٹھ۔ یِم چھِ درجن فرق، جنت کٮ۪ن درجن۔ رۄب کٔرِن اَسہِ اعلیٰ درجہٕ عطا۔ ژٕ حض آسکھ جنت کٮ۪ن اعلیٰ علیینن منٛز، ژےٚ حض آسی بوٚڑ مقام۔ بہٕ حض چھُس دپان، مےٚ گٔژھ تتہِ تہِ چٲنۍ رفاقت آسٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ سون دل چھُنہ یژھان اسہِ گٔژھ جنتس منٛز سون رفیق گوٚژھ آسُن محمد عربی صلی اللہ علیہ وسلم۔ سون دل چھُنہ یژھان اسہِ گوٚژھ ہمسایہِ آسُن ابو بکر صدیق رضی اللہ۔ سون دل چھُنہ یژھان اسہِ گژھن ہمسایہِ آسٕنۍ اولیاء کرام۔ یہِ چھُ صحابی یی ونان، بہٕ کتہِ حض لبتھ جنتس منٛز یا رسول اللہ صلی اللہ علیہ وسلم؟ عرشہِ پٮ۪ٹھ اوس بوزان پروردگار، جبریل آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس کٔرِو بیان، دوٚپُس، ومن یطع اللہ ورسولہ، دوٚپُس، حض اطاعت کر پروردگارس، اطاعت کٔرزِ رسول رحمتس صلی اللہ علیہ وسلم، رۄب دی انعام، رۄب دی انعام۔ کیٛاہ دی؟ روزِ محشر گژھِ برپا، جنت دی رب العالمین، رۄب تُلی من النبیین والصدیقین والشہداء والصالحین۔ نبیَن سۭتۍ تُلی پروردگار، صدیقن سۭتۍ تُلی پروردگار، شہداہن سۭتۍ تُلی پروردگار، صالحینن سۭتۍ تُلی پروردگار۔ کرُن کیٛاہ؟ اطیعوا اللہ و اطیعوا الرسول۔ آیت گٔے نازل، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی صلی اللہ علیہ وسلم۔ اے میانیو امتیو، رۄب چھُ بیان کران، اے مومنو، کیٛاہ؟ ییٚلہِ تۄہہِ منٛز آسہِ آسان پیغمبر صلی اللہ علیہ وسلم، پنٕنۍ آواز ٲسۍزیو نہٕ نبی سٕنٛزِ آوازِ مُبارکہٕ کھۄتہٕ ہیوٚر کران۔ اگر آواز کٔروٕ بُلند، یہِ چھُ آز تہِ ادب۔ یہِ اوس نہٕ صرف تَمہِ ساتہٕ یوت، یہِ چھُ آز تہِ ادب تھاوُن۔ پنٕنۍ آواز کٔرزِ نہٕ نبی سٕنٛزِ آوازِ مُبارکہٕ کھۄتہٕ ہیوٚر۔ اگر کٔرٕتھ، عملہٕ کرِ ضایع رب العالمین۔ آز تہِ چھِ آیت مسجد نبویس منٛز۔ کتٮ۪ن لیکھِتھ؟ قبرِ مبارکس نِش۔ نبی رحمتس صلی اللہ علیہ وسلم۔ کٔشیٖرِ پٮ۪ٹھ سلام سوزن والیا، ہندوستان پٮ۪ٹھ سلام سوزن والیا، پاکستان پٮ۪ٹھ سلام سوزن والیا، ییٚمہِ شہرٕ پٮ۪ٹھ آکھ تمہِ شہرٕ پٮ۪ٹھ پننِس پیغمبرس سلام کرن والیا، ژٕ ہا پٔرزِ الصلاة والسلام علی رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ دیوارس چھِ یِہوٚے آیت لیکھِتھ، سلام کرن والیا، لا ترفعوا اصواتکم فوق صوت النبی۔ خبردار چھُے، ادبہٕ سان کٔرزِ پننِس پیغمبرس سلام۔ تتھ منٛز چھُ تامات ڈاپھ ترٲوِتھ صادق المصدوق۔ تتھ منٛز چھُ تامات ڈاپھ ترٲوِتھ صادق المصدوق۔ تا روزِ جزا رحمت کی آثار مدینس۔ مدینہٕ کتہِ ٲس اسہِ پتہ؟ اتھ ٲسۍ ونان یہِ چھُ تپہٕ لد شہر، مگر یُتھُے اور ژایہِ محمد رسول اللہ، اتھ پیوٚو ناو مدینہ طیبہ۔ حج ہے ژےٚ مُکمل گوٚوُے مکس منٛزٕے، عمرہ ہے ژےٚ مُکمل گوٚوُے مکس منٛزٕے، وۄنۍ کیٛاہ کرنہِ گژھکھ؟ مسجد نبوی وٕچھنہِ گژھان یا مُسلمان۔ واتنٲینو سارنٕے پروردگار، کرنٲینو زیارت بیت اللہ، کرنٲینو زیارت مدینہ المنورہ۔ مسجد نبوی وٕچھنہِ گژھان یا مُسلمان۔ فٲنی بنیمٕتۍ فان جانو پان مدینس۔ فٲنی بنیمٕتۍ فان جانو پان مدینس۔ نۄم چشمہٕ لوسم نظر دِوان ہاوِنا اللہ۔ تِم سروٕ وٕچھہوکھ یِم گٔمٕتۍ سرشار مدینس۔ بہرحال، آیت گٔے نازل، ادب ٲسِو ہاوان، پنٕنۍ آواز ٲسۍزیو نہٕ بُلند کران، پنُن کلام ٲسۍزیو نہٕ بُلند کران، حد ٲسۍزیو نہٕ پار کران۔ وٕچھِو صحابہ کیُتھ ادب ٲسۍ کران۔ صلح حدیبیہ گوٚو، صلح گوٚو، مشرکن تہٕ مسلمانن درمیان گوٚو اکھ صلح، تتھ ٲسۍ ونان صلح حدیبیہ۔ 1400 مسلمان، 1400 صحابہ چھِ سۭتۍ جناب محمد رسول اللہ۔ صلح لیکھن وول چھُ حضرت علی المرتضیٰ رضی اللہ تعالیٰ۔ ہورٕ چھُ مشرکن ہُنٛد اکھ سردارا اکھ، تِہنٛدِ طرفہٕ اکھ، تٔمِس اوس ناو عروہ بن مسعود ثقفی۔ عروہ بن مسعود ثقفی اوسُس ناو۔ تۄہہِ چھا پتہ یہِ کیٛاہ اوس کران؟ یہِ اوس منٛزٕ منٛزٕ یہِ اتھٕ تھوٚد تُلان۔ کلام کرنس دوران اوس پنُن اتھٕ تھوٚد تُلان۔ یہِ اوس یِوان ریشے مبارکس نزدیٖک نبی رحمتس صلی اللہ علیہ وسلم۔ مغیرہ ابن شعبہ رضی اللہ تعالیٰ عنہ عظیٖم صحابی اوسُس اتھ اتھس ٹاس کڑان، اے گُستاخا، پنُن اتھٕ تہِ مہٕ ان نزدیٖک نبی رحمتس صلی اللہ علیہ۔ یہِ گوٚو ادبُک اکھ انداز، ریشے مبارکس ادب۔ کتھ؟ ریشے مبارکس ادب۔ دوٚیِم ادب، یِہوٚے عروہ بن مسعود ثقفی یُتھُے پتہٕ مکہ ووت، یُتھُے پتہٕ قریشن نِش ووت، پتہٕ ووٚنُن پننِس قومس، "ای قومن، اے میانہِ قومہٕ، واللہ لقد وفدت علی الملوک، بہٕ چھُس بادشاہن ہٕنٛدٮ۪ن دربارن منٛز گوٚمُت، بہٕ چھُس کسریٰ سٕنٛدِس دربارس منٛز گوٚمُت، بہٕ چھُس قیصر سٕنٛدِس دربارس منٛز گوٚمُت، مےٚ چھِ نجاشی سٕنٛز دربار وٕچھمٕتۍ، مےٚ چھِ وٕچھمٕتۍ لُکھ کمہِ آیہِ چھِ پننِس لیڈرس، پننِس حکمرانس عزت کران، مگر کُس عزت چھِ صحابہ کران رسول رحمتس؟ صحیح بخاری چہِ روایت۔ مےٚ چھُ وُچھمُت کمہِ آیہِ چھِ صحابہ عزت کران نبی رحمتس صلی اللہ علیہ وسلم۔ یہِ اوس آمُت صلاح لیکھنہِ، یہِ اوس آمُت مذاکرات کرنہِ، مگر یہِ اوسمُت غور و تدبر کران، یِم 1400 صحابہ کمہِ آیہِ چھِ گتھ کران نبی رحمتس۔ تہٕ حظ یہِ چھُ پتہٕ مثال دِوان، کیٛاہ دِوان؟ مثال، دپان یُتھُے لعابِ مبارک پتھر چھُ آسان تراوُن نبی رحمتس صلی اللہ علیہ وسلم، نا، سُہ نا چھُنہٕ پتھر پٮ۪وان کینٛہہ۔ صحابہ چھِ آسان پنٕنۍ دستِ مبارک دٲرِتھ، سُہ لعابِ مبارک چھُ کٲنٛسہِ نتہٕ کٲنٛسہِ ہٕنٛدِس اتھس منٛز پٮ۪وان۔ ییٚلہِ وضوٗ چھُ آسان کرُن، محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ وضوٗک آب نا چھُنہٕ پتھر پٮ۪وان، تتھ چھِ آسان صحابہ تلہٕ اتھٕ دٲرِتھ، تِم چھِ پننٮ۪ن روین ملان۔ ییٚلہِ ہا تتہِ حُکُم چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم، تتہِ ہا چھِ سبقت لگان، تتہِ ہا چھِ مان مان لگان۔ اکھ چھُ ونان بے حظ کرٕ، بیاکھ چھُ ونان بے حظ کرٕ یا رسول اللہ۔ ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ صحابہ ٲسۍ، تِمن اوس نہٕ پتہٕ أتھۍ یِوان، تِم ٲسۍ دپان، نبی صٲبا فرمو رُکِو، وہ رُک جاتے تھے۔ تِمن اوس ونان، نبی صٲب پٔکِو، تہٕ تِم ٲسۍ پکان۔ تِم ٲسۍ نہٕ پتہٕ مانان۔ یہِ گٔے نبی سٕنٛدِس معاملس منٛز غیرت۔ بٔنِو غیرت مند مسلمان۔ مسجد قبلتینس منٛز ژایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد قبلتین، امیُک مطلب گوٚو زٕ قبلہٕ واجیٚنۍ مسجد، زٕ قبلہٕ واجیٚنۍ مسجد۔ اکھ قبلہٕ ییٚمہِ طرفہٕ، یہِ گوٚو خانہ کعبُک قبلہٕ، بیٛاکھ قبلہٕ ہُمہِ طرفہٕ، یہِ چھُ نشانہ اکھ از، یعنی یہِ چھُ اشارٕ کران گۄڈٕنیُک قبلہٕ اوس یِہوٚے۔ وُنہِ چھُ قبلہٕ تبدیل گژھنَے، نمازِ عصر پرناونہٕ خٲطرٕ ژایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ خانہ کعبُک اوس پھیران، پننہِ شہرُک اوس پھیران، دِلہِ مُبارک اوس یژھان خانہ کعبہٕ گوٚژھ قبلہٕ بنُن۔ بار بار ٲسۍ پنُن رویہِ مُبارک آسمانس کُن تُلان، یعنی یہِ اوس اشارٕ، یعنی بہٕ چھُس یژھان خانہ کعبہٕ گوٚژھ قبلہٕ آسُن۔ رۄب چھُس بیان کران، یُس حظ بار بار پنُن رویہِ مُبارک چھُ ہیوٚر کُن تُلان، رۄب حظ چھُ وٕچھان، یا رسول اللہ، ژٕ چھُکھ حظ یژھان خانہ کعبہٕ گوٚژھ قبلہٕ آسُن؟ پھیر حظ تُکنُے رویہِ مُبارک، یا رسول اللہ۔ رویہِ مُبارک پھِر خانہ کعبس کُن نبی رحمتن صلی اللہ علیہ۔ یہِ ٲس نمازِ عصر، گۄڈٕنِچ نماز یۄس خانہ کعبس کُن پرنہٕ آیہِ، یہِ ٲس نمازِ عصر نماز۔ وٕچھ، مےٚ چھُ تۄہہِ نۄقطہٕ اکھ فِکرِ تارُن۔ صحابو مۄکلٲو نماز پٔرِتھ، صحابہٕ صٲب درٛایہِ نٮ۪بر۔ یُتھُے نٮ۪بر درٛایہِ، بیٛاکھ مسجد ٲس نٮ۪برٕ کنہِ، تتٮ۪ن ٲسۍ صحابہٕ نماز پرنٕے وُنہِ۔ تِم ٲسۍ وُنہِ پرانٕے۔ تِم ٲسۍ رکوعس ؤتھمٕتۍ۔ تِم ٲسۍ، مگر تِم کوکُن ٲسۍ نماز پران؟ ہوکُن۔ تِمن ما ٲس پتہ قبلہٕ چھُ تبدیل گوٚمُت؟ تِم ٲسۍ مسجدِ اقصاہس کُنُے نماز پران۔ تِم ؤتھمٕتۍ رکوعس، ییٚمِس صحابس ژٔج کرٛٮ۪کھ نیٖرِتھ، اے مسجدِ اقصاہس کُن نماز پرن والیو، وُنۍ وُنۍ پرنٲو اَسہِ خانہ کعبس کُن نماز نبی رحمتن صلی اللہ علیہ۔ تِم ٲسۍ رکوعس منٛز ؤتھمٕتۍ، تِمو پھِر رکوعس منٛزٕے پنُن روے خانہ کعبس کُن۔ دوٚپُکھ، اگر یہِ نماز گٔے مُکمل، خبر کرِ ہا قبول پروردگار، أسۍ ما کٔر مخالفت نبی رحمت صلی اللہ علیہ۔ یہِ گٔے نبی سٕنٛدِس معاملس منٛز غیرت۔ بٔنِو غیرت مند مسلمان۔ رمضان گوٚو، نماز گٔے نہٕ۔ رمضان گوٚو، روزدٔری گٔے نہٕ۔ رمضان گوٚو، مگر سُنتن پٮ۪ٹھ عمل کرُن گوٚو نہٕ۔ نا مسلمانہ، ژےٚ چھُے ہمیشہِ بہار۔ چانہِ زندگی منٛز پتہٕ رمضان روزیا نہ روزیا، چانہِ زندگی منٛز گٔژھ نہٕ عمل کم گژھٕنۍ۔ رۄب کٔرِن اَسہِ استقامت عطا۔ ثابت بن قیس گوٚو گرٕ، دروازٕ کوٚرُن بنٛد پننِس کمرس۔ دوٚپُن، واللہ تیٖتِس کالس نیرٕ نہٕ نٮ۪بر، ییٖتِس کالس نہٕ توبہٕ کرٮ۪م قبوٗل پروردگار۔ اگر نہٕ توبہٕ کرٮ۪م قبوٗل، تیٚلہِ گوٚژھُم ییٚتہِ نسٕے موت دیُن رب العالمین۔ ثابت بن قیس رضی اللہ تعالیٰ عنہ، کیازِ ہے ثابت، کیٛاہ دلیل؟ یہِ اوس خطیب، یہِ اوس خطابت کران، یہِ اوس تقریر کران۔ دوٚپُن، ربن ووٚن، لا ترفعوا اصواتکم، پنٕنۍ آواز مہٕ کٔرِو پننِس پیغمبر سٕنٛدِ آوازِ مبارکہٕ کھۄتہٕ ہیوٚر۔ دپان، بہٕ اوسُس تقریر کران، پتہٕ آسٮ۪م منٛزٕ منٛزٕ آواز گٔمٕژ بلند۔ خبر یہِ وعید ما سوٗز میانے خٲطرٕ پروردگارن؟ مسجدے چھُنہٕ یِوان، گرس منٛزٕے ژھاران چھُس محمد رسول اللہ۔ ثابت کیازِ نہٕ مسجد یِوان؟ ہتا سُہ حض دپان، بہٕ بنیوس گُستاخ۔ ہتا سُہ حض دپان، بہٕ بنیوس گُستاخ۔ سُہ حض دپان، ربن ووٚن، عملہٕ گٔے ضایع۔ فرمووُکھ، اے صحابو، تٔمِس دِیِو جواب۔ دوٚپُس، نبی چھُے ونان، بل هو من اہل جنہ۔ دوٚپُس، ول جنتی کوٚرُکھ بیان جناب محمد رسول اللہ۔ صحابہٕ صٲبن اوس یوٗتاہ ادب، راوی کران بیان عبادہ بن صامت رضی اللہ تعالیٰ عنہ، دپان، کان النبی صلی اللہ علیہ وسلم اذا نزل علیہ الوحی نکص رأسہ۔ دپان، یُتھُے وحی ٲس نا نٲزِل گژھان کٔمِس پٮ۪ٹھ؟ محمد رسول اللہ۔ یُتھُے نبی صٲبس پٮ۪ٹھ ٲس وحی نٲزِل گژھان، ادب کیٛاہ اوس؟ نبی کریم صلی اللہ علیہ وسلم ٲسۍ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ پنُن کلہٕ، یہِ حض سرِ مبارک، رویہِ مبارک بۄن کُن تراوان۔ یہِ اوس فکرِ تران، وٕنکٮ۪ن چھِ وحی نازل سپدان، جبریل چھُ آمُت۔ راوی کیٛاہ کران بیان؟ صحابہٕ کیٛاہ کران بیان؟ یُتھُے پنُن سرِ مبارک ٲسۍ بۄن کُن تراوان رسول اللہ صلی اللہ علیہ وسلم، صحابہٕ کران نا جُرت، تِم تھاوان ییٚمہِ آیہِ، دپان، نہ، أسۍ تہِ ٲسۍ پنُن سرِ مبارک بۄن کُن تراوان۔ عمرو ابن العاص کران بیان، دپان، اگر مےٚ ؤنِو کیُتھ چھُ رویہِ مبارک نبی رحمتس صلی اللہ علیہ وسلم، دپان، بہٕ ہٮ۪کہٕ نہٕ بیانٕے کٔرِتھ۔ عمرو ابن العاص چھُ صحابی، أمۍ گُزور وقت در خدمت محمد رسول اللہ۔ اے عمرو ابن العاص، توتہِ کر کانٛہہ سایڈ بیان، توتہِ کر تھوڑا سا بیان، کیُتھ اوس رویہِ مبارک۔ دپان، بہٕ ہٮ۪کہٕ نہٕ بیانٕے کٔرِتھ۔ عمرو ابن العاص کیازِ؟ مسلمٕچ روایت۔ دپان، مےٚ نہ زانٛہہ جُرتٕے کوٚرمُت، بہٕ کیٛاہ تُلہٕ ہا پننہِ چشمانہِ مبارک، پتہٕ رلاوٕ ہا چشمانہِ مبارکن محمد رسول اللہ۔ پتہٕ چھُ ادب بیان کران میزبانِ رسول صلی اللہ علیہ وسلم حضرت ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔ دپان، یُتھُے میٲنِس گرس تشریف اوٚن محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ اوٗنٹنہِ پٮ۪ٹھ ٲسۍ سوار رسول اللہ صلی اللہ علیہ وسلم، حکم اوس آمُت، ییٚتٮ۪ن اوٗنٹِنۍ کرِ ٹھہراو، أتنَسٕے ٹھٔہرِ رسول رحمت صلی اللہ علیہ وسلم۔ مدینٕکۍ انصار چھِ فرش شہراوان، مدینٕکۍ انصار چھِ گرٕ شہراوان، مدینٕکۍ انصار چھِ انتظام کران۔ تتہِ چھِ کم کم امیر پراران، تتہِ چھِ کم کم آسوٗد حال پراران۔ أڑۍ چھِ ونان، موج ٲسٕے اسہِ رشتہٕ دار یا رسول اللہ صلی اللہ علیہ وسلم۔ أڑۍ چھِ ونان، مول اوسُے اسہِ رشتہٕ دار یا رسول اللہ صلی اللہ علیہ وسلم۔ سٲری چھِ پننہِ پننہِ آیہِ معذرت کران، سٲری چھِ پننہِ پننہِ آیہِ دعوت دِوان۔ ناو اے انصارو، تٔتی کر بہٕ ٹھہراو، ییٚتنس اوٗنٹِنۍ کرِ ٹھہراو۔ اوٗنٹنہِ کوٚر ٹھہراو، دروازس نیٚبرٕ کنہِ چھُ رسول کریم صلی اللہ علیہ وسلم۔ یہِ مکان کُہُنٛد سا؟ ابو ایوب انصاری گوٚژھ نہٕ ونُن، یہِ چھُ میون۔ ابو ایوب انصارین دِژ نبی سٕنٛدِس سامانس تھپھ تہٕ ژونُن اندر، دوٚپُن، مےٚ کٔر ربن وۄنۍ یٲری۔ اندر ژایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عظمت والی پیغمبر صلی اللہ علیہ وسلم۔ ول حض کر حض بٔنمِسٕے پورس، ہیٚرمِس پورس پٮ۪ٹھ ٹھہراو۔ فرموس، اے ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، لُکھ چھِ مےٚ ملاقاتس یِوان دوٗرِ پٮ۪ٹھ، باقیو ممالکو پٮ۪ٹھ، باقیو شہرو پٮ۪ٹھ، سہل گژھِ بۄنہٕ کنی تِمن سۭتۍ ملاقات کرُن، لہذا کرِ بۄنہٕ کنی ٹھہراو محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ ہیٚرمِس پورس منٛز ابو ایوب انصاری، بٔنمِس پورس منٛز رسول کریم صلی اللہ علیہ وسلم۔ راتس چھنہٕ نِندرٕ یِوان۔ گرٕ واجٮ۪ن چھَس ونان، "ابو ایوب، ژٕ کیازِ لرِ پھِرِنۍ دِوان؟" دپان، "مےٚ کۄس نِندٕر یی؟ مےٚ کُس قرار یی؟ مےٚ کُس آرام یی؟ أسۍ چھِ پٮ۪ٹھٕ کنہِ، بۄنہٕ کنہِ رسول کریم صلی اللہ علیہ۔ ہتا یِنہٕ پٮ۪ٹھٕ جبریٖل آسہِ وحی ہٮ۪تھ پکان، یِنہٕ أسۍ وحی آسو بُتھِ یِوان نبی رحمتس۔" پتہٕ کران بیان۔ بس کوٗتاہ ادب ٲسۍ کران؟ مٹکہٕ پھُٹ، آبہٕ مٹکہٕ، آبہٕ مٹکہٕ پھُٹ۔ اسہِ ٲس لیف کمل ؤلِتھ، أسۍ گٔے دوان دوان، یہِ آب روٚٹ أتھۍ کملہِ منٛز، یہِ آب روٚٹ أتھۍ لیفہِ منٛز۔ اسہِ دوٚپ، بۄنہٕ کنہِ گوٚژھ نہٕ سٲنِس محبوٗبس تکلیف واتُن۔ پتہٕ صحیح مسلمٕچ روایت، ییٚلہِ کھٮ۪ن ہٮ۪تھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس دربارس منٛز حضرت ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، یہِ سوٗز واپس نبی رحمتن صلی اللہ علیہ وسلم۔ ابو ایوب انصاری کران بیان، یہِ چھُنہٕ حظ ٹھیٖک؟ ٹھیٖک چھُ، تیٚلہِ کیٛازِ حظ سوٗزُتھ واپس؟ فرموس، اے ابو ایوب انصاری، اتھ کھٮ۪نس منٛز چھُ ژےٚ اکھ چیٖزا اکھ ترٛوومُت، لہسن، رُہن چھُتھ اتھ منٛز ترٛوومُت۔ یہِ رُہن، امیُک مُشُک چھُ ناپسند نبی رحمتس۔ کیازِ یُتھُے کانٛہہ نٮ۪مٲزۍ تازٕ یہِ رُہن کھٮ۪تھ، یہِ مُشُک ہٮ۪تھ مسجد چھُ یِوان، یِم ملک بیان کٔرۍ نبی رحمتن صلی اللہ علیہ وسلم، یِم ملک چھِ آسان أمِس نٮ۪مٲزِ ہٕنٛز گتھ کٔرِتھ، یِمن ملکن چھُ امہِ مُشکہٕ سۭتۍ تکلیف واتان۔ علماء کرامو دوٚپ، ییٚلہِ ملکن ووت تکلیف، تیٚلہِ واتہِ انسانن تہِ تکلیف، یُس أمِس لرِ نٮ۪مٲزۍ آسہِ نٮ۪ماز پران۔ دوٚپُن، ناپسند چھُ حظ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرموس آ۔ دوٚپُن، مےٚ تہِ حظ ناپسند یا رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے غیرت۔ یہِ گٔے نبی سٕنٛدِس معاملس منٛز غیرت۔ ؤنِن آز ملرُک مُسلمان، ؤنِن آز مُجگُنڈُک مُسلمان، شال ٹینگُک مُسلمان، ول بہٕ کرٕ تہِ پسند، یہِ پسند کوٚر نبی رحمتن صلی اللہ علیہ وسلم۔ اتھ منٛز چھا لڑٲے؟ اتھ منٛز چھا مسلکی تفرق؟ ما چھُ؟ چھُنہ سارنٕے نبی کُنُے؟ ول تہِ کرو ناپسند، یہِ ناپسند کوٚر نبی رحمتن صلی اللہ علیہ۔ ول وسو اتھ غیرتہٕ کِس مٲدانس۔ اتہِ نہ چھُنہٕ ویلکم۔ نہ، نہ، اتہِ چھُنہٕ ویلکم کینٛہہ۔ ییٚلہِ ژٕ رۄبہٕ سٕنٛدِس معاملس منٛز غیرت ہاوکھ نا، تتہِ ییٚلہِ غیرت ہٲو سٲنۍ پیغمبرن علیہ الصلوۃ والسلامن، ییٚمِس راتھ تام ٲسۍ ونان لُکھ، یہِ چھُ ایماندار، ییٚمِس ونان ٲسۍ، یہِ چھُ امیٖن، ییٚمِس ونان ٲسۍ، یہِ چھُ صادق، ییٚلہِ دوٚپُن، کُن چھُ حضرت اللہ جل شانہ، یِم راتھ تام ٲسۍ ونان، یہِ چھُ امیٖن صادق، تِموٕے ووٚنُس، یہِ چھُ مجنوٗن۔ تِموٕے ووٚنُس، یہِ چھُ مجنوٗن۔ ییٚلہِ ورقہ بن نوفلس نِش گٔے، ییٚلہِ نہ جبریٖلن کوٚر گۄڈٕنِکہِ لٹہِ مُلاقات، ورقہ بن نوفل لوٚگ وننہِ، دوٚپُن، کاش بہٕ تمہِ ساتہٕ زِندٕ آسُن، ییٚلہِ لُکھ کڑنے ییٚمہِ شہرٕ منٛز، یا رسول اللہ صلی اللہ علیہ وسلم۔ سُہ حظ اوس مرنس تیار، دوٚپُن، کاش بہٕ تمہِ ساتہٕ زِندٕ آسُن۔ فرموس، مےٚ کیازِ کڑان لُکھ ییٚمہِ شہرٕ منٛز نٮ۪بر؟ فرموس، ہتہٕ حظ، حق والٮ۪ن کتہِ حظ چھِ جاے دِوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ سٲنۍ میٖر واعظ صٲبن کریو اوترٕ رۄبس متعلق کیُتھ نۄقطہٕ، ماچھِ کھۄتہٕ مۄدُر۔ حدیث مبارک حظ، ماچھِ کھۄتہٕ مۄدُر، دۄدٕ کھۄتہٕ صاف۔ اکے لٹہِ کوٚرُن بیان، اکے لٹہِ۔ مُشرِکن ہٕنٛدۍ ایوان ہٹے، مُشرِکن ہٕنٛدۍ ایوانن آو زلزلہٕ۔ پتہٕ چھِنہٕ لُکھ وٕچھان، ہے خبر أہنٛدۍ کۭتیاہ احسانات چھِ یتھ قومس، امہِ خاندانٕکۍ کۭتیاہ احسانات چھِ یتھ قومس۔ پتہٕ چھِنہٕ لُکن یہِ مدِ نظر روزان۔ اتھ چھُنہٕ ویلکم۔ رۄب سٕنٛدِس معاملس منٛز بٔنِو غیرت مند، نبی سٕنٛدِس معاملس منٛز بٔنِو غیرت مند۔ اور ترٛیٚیِم غیرت گٔے گرِکٮ۪ن ہٕنٛدِس پردس متعلق غیرت۔ اتھ معاملس منٛز تہِ چھُ غیرت مند روزُن مُسلمانو۔ آسہِ کُنہِ ساتہٕ انشاءاللہ نصیٖبس، کرو بیٚیہِ ہن اتھ وضاحت انشاءاللہ۔ بہرحال، مےٚ آو وننہٕ یوٚتنسٕے گژھِ انشاءاللہ اختتام، تہٕ دعا چھِ وغیرہ چھِ، اتھ سۭتۍ تہِ لگہِ تھوڑا سا وقتٕے، لہذا کٔرِتھ کرو أسۍ ییٚتنسٕے رۄبس زارٕ پار۔ أسۍ دپوس، اے سانہِ رۄبا، اے سانہِ مولا، اسہِ کر یِم ترٛیٚشوَے غیرت عطا، اسہِ کر، اے سانہِ رۄبا، پننِس معاملس منٛز کر اسہِ غیرت عطا، نبی سٕنٛدِس معاملس منٛز کر اسہِ غیرت عطا، اے سانہِ رۄبا، پردس متعلق کر اسہِ غیرت عطا۔ وآخر دعوانا أن الحمد لله رب العالمين.